ہسا پزی ناد سب سون تر سوچمت اکبر صٲبن پتہٕ دِتِن مےٚ ترٛےٚ ٹوٗل پوٚژھ اکھ یِم ٹوٗل ترٛین مُصیٖبت اور ذمہ دار دِلی سرکار ہر روز کہتے بہٕ شُکُر الحمدللہ أکِس تٔمۍ گرٕچ کوٗر کہِ ییٚمِس کورِ پرورِش چھِ آمٕژ تعلیٖم سۭتۍ کرنہٕ. بہٕ دِمہٕ نہٕ تَتھ پرورِشہِ پٮ۪ٹھ اَثر واتنہٕ کیٚنٛہہ. یہِ چھُ منٛز سون قائد چھُ محمد اکبر لون صاحب، سٲنۍ ناز صاحب یا واریاہ سرکٲری لیٖڈر بہٕ حیات وٕنکیٚنس تہِ، تہٕ واریاہ گٔے وقتٕکۍ شِکار، تِمن تہِ کٔرِو رب العالمیٖن یکجا گٔژھِو تِتھ پٲٹھۍ گٔژھِو یکجا، بٔلکہِ أسۍ دِمو 5 اگستس 5 دسمبر سۭتۍ جواب. الوان گژھِ آز پیٚو أمِس میانہِ ماجہِ بیٚنہِ وَنُن دوٚپُن آز چھُ الوان اَسہِ کیٚنٛہہ، اَسہِ چھُ پگہہ وارکار الوان، یہِ چھُ اَسہِ تیٖلَس سۭتۍ. مگر یُس یہِ کَمپیوٗٹر چھُ تُہۍ ترٲیِو کَمپیوٗٹرس پٮ۪ٹھ آز ووٹ یہِ الوان کار کرنہٕ خٲطرٕ، یِمن ہیٚکھ ژٕ دۄن ووٹ پَتہٕ دَپان مےٚ ترٲیِو کامہِ یَلہٕ پَتہٕ دۄیہِ یَلہٕ ؤری مگر روٗزِن بنٛد. مگر بہٕ وَنو نہٕ تہِ کیٚنٛہہ، مےٚ جھوٗٹ نہیں بولوں گا، مےٚ دھوکھا اور فریب کی باتیں نہیں کروں گا. بہٕ وَنو تۄہہِ حقیٖقت کہِ کَنہِ کھانہِ اَتھ منٛز چھُ ہاے کورٹ کیس چلان، اَتھ منٛز چھُ سُپریٖم کورٹس منٛز کیس چلان، ییٖتِس کالَس نہٕ اَتھ گٔے ہِدایت دِنہٕ سُپریٖم کورٹ تہِ ہاے کورٹ گٔے تیٖتِس کالَس بیان کٔر. بہٕ وَنو تۄہہِ اکھ چیٖز کَتھ، بہٕ باسے نہٕ ؤکیٖل، مےٚ چھِ پَتہ مےٚ چھُ کَنہِ کھانہِ ہُنٛد کیس لوٚڑمُت. تۄہہِ ٲس اَتھ 2013 تانۍ اوسُس بہٕ وکالت کران، مےٚ چھُ کَنہِ کھانہِ ہُنٛد کیس لوٚڑمُت. اِنشاء اللہ آیندٕ اگر مےٚ موقعہٕ بیٚیہِ مِلیو تُہُنٛد کیس بہٕ کوٗتاہ کَرَن مُفت کَرَن، ایک پیسا بھی نہیں لوٗگا، مےٚ گژھِ پَنُن سُپریٖم کورٹ گژھُن مگر مُفت لَڑٕ بہٕ یہِ کیس. مجھے دعوا کرنے کا کوئی شوق نہیں ہے، آپ نے خود دیکھا ہے جتنے لوگ آج یہاں جمع تھے، تو آپ خود سمجھ سکتے ہیں جیت کس کی ہے. میں دعویٰ نہیں کروں گا لیکن آپ خود دیکھیے لوگ کتنے ہیں، تو مجھے دعویٰ کرنے کی کوئی ضرورت نہیں ہے. جیت ہماری انشاءاللہ نیشنل کانفرنس کی. یہاں پہ الیکشن ایک جمہوری عمل ہے، اس جمہوری عمل میں جب بھی الیکشنز کا اعلان ہوتا ہے تو ہم لوگ گاؤں گاؤں جاتے ہیں، تو اسی سلسلے میں ہم ہر کسی گاؤں میں جا رہے ہیں. اور تو آج ہم سودھا آئے تھے، تو شکر اللہ کا جو ہم نے اور ویلمنگ رسپانس دیکھا یہاں اس کا، یہ جو گاؤں ہے اپنا یہ سودھا نارا، تو میں ان لوگوں کا بڑا شکر گزار ہوں کہ آج بڑی تعداد میں جمع ہوئے تھے اور انہوں نے یہ واضح کر دیا کہ آنے والے الیکشنز میں یہ کس جماعت کا ساتھ دے رہے ہیں اور کس جماعت کی جیت ہوگی. السلام علیکم. میں آپ کو ایک بات بتاؤں گا، کل ہمارا جلسہ ہے، کہیں ایک اور گاؤں میں جانا ہے، میں آپ کو ڈاٹا ساتھ لے کر آ جاؤں گا، اسکول کتنے بنے ہیں، پل کتنے بنے ہیں، او ایس ٹی ٹینکس کتنے بنے ہیں، کالج کس نے دیا ہے، انجینئرنگ کالج کس نے دیا ہے، حاجن میں ایک اور انجینئرنگ یہ کالج ہے، ڈگری کالج کس نے دیا ہے، سرٹیفکیٹ کس نے بنائی ہے. اگر آپ کو پتہ ہے، پتہ ہوگا 2002 سے پہلے کیا تھا سوناباری میں، اگر آج دیکھیں گے آپ لوگ کہ 2002 کے بعد کتنی تبدیلی آئی، مثبت تبدیلی آئی، وہ بیان کرتا ہے کہ سوناباری میں جتنا کام نیشنل کانفرنس ہوتا کسی نے نہیں کیا ہے، کسی نے نہیں کیا ہے. تو لوگوں کو پتہ ہے لوگ کیوں جتوا رہے ہیں ہمیں، اسی لیے جتوا رہے ہیں، ہمیں جذبہ ہے، ہمیں سیاست کے بغیر کوئی کام نہیں ہے. ہم اپنا گھر نہیں چلاتے ہیں سیاست کر کے، ہم اپنا گھر جلا رہے ہیں، میں اپنا گھر جلا رہا ہوں، بنا نہیں رہا ہوں سیاست کر کے، ہم نے لوگوں کے گھر بنائے ہیں اپنا گھر جلا کے. دیکھیے آپ، انہوں نے ہمارے اکاؤنٹس بھی دیکھے، ہمارے بینک اکاؤنٹس کتنے ہیں اور کتنا پیسہ ہے، ہمارے پاس کتنی زمین ہے وہ بھی آیا ہے، ہمارے پاس جو باپ دادا کے پاس زمین تھی اتنی ہی ہے، اس میں کوئی اضافہ نہیں ہوا ہے، شاید کمی ہوئی ہے وہ سیاست کی وجہ سے، اگر ہمارے پاس پیسہ تھا وہ بھی گیا وہ سیاست کی وجہ سے. لیکن میں ان کو کہنا چاہتا ہوں جو یہ کہتے ہیں کہ انہوں نے گھر بنائے اپنے، ہم نے لوگوں کا کام کیا، آپ دیکھیے آیا ہے، سب کچھ آیا ہے، ان کے پاس کیا تھا آج کیا ہے، ہمارے پاس کیا تھا آج کیا ہے، ذرا گنیے، چلیے کریں نا انکوائری کرے آئیے نا، ہمارے پاس کتنی زمین ہے آج، پہلے کتنی تھی، ان کے پاس پہلے کتنی تھی، آج کتنا پیسہ ہے، مجھے پتہ ہے، سب کو پتہ ہے، سوناواری کے لوگ جانتے ہیں،
मेरे अकाउंट में कितना पैसा है मैं जानता हूँ, कितना पैसा है मेरे अकाउंट में, मेरे बाप के अकाउंट में कितना पैसा है मैं जानता हूँ, उनके अकाउंट में कितना पैसा है कहाँ से आया मैं जानता हूँ। अस्सलाम वालेकुम। मजीद मुनफरिद और दिलचस्प वीडियोस के लिए हमारी YouTube चैनल जरूर सब्सक्राइब करें।